ہتو ساکنہِ مٲلۍ سٕنٛدۍ مالیا، نٮ۪بر نیرتو، خٲلی یوت چھُکھ أنٛدرٕ کنی تموک چٮ۪وان، یتھو لٲجِن نیٚبٕرۍ کِنۍ یِہوٚے کوٹھِچ ہِش، ییٚتہِ ناو أتھی کینٛہہ یِوان۔ آے یَوٕ پٮ۪ٹھَے بنٛد بنٛد کٔرِتھ وَنے مےٚ، یَتھ کَرتو یَتھ آنٛگنَس صفٲیی، یہِ شیٖن تُلتو یہِ ژھٕنتو سایڈَن۔ وۄنۍ کیٛاہ ہو کَرٮ۪کھ، یَتھ ہو لوگُن پَتہٕ لایٹ سنو فال ہو لوگُن۔ جلدی کر، جلدی فٹافٹ تُل تہٕ یَتھ یہِ شیٖن، یَتھ ہو چھے پَنٕنۍ پھٔٹ پٔتمہِ موٗجوٗد۔ اہنہِ ساجے، ژےٚ کٔمۍ ژھٕنی چیٚٹۍ نٮ۪بر ووٚنُے نیر؟ وَن سا، مےٚ ووٚنُے نٮ۪بر نیر، آہے بیٚہہ پانس اندر کُن، یتھ شِنہٕ گڑکارس تہٕ یتھ چِلے کلانس منٛز ییٚمِس نہٕ بِہِتھ لگہِ، سۄ چھے زنان، سُہ چھے مۄہنیو۔ آے بیٚہہ پانس، بچاو پان، پان بچاوُن چھُ یتھ منٛز فرض۔ پتہٕ پتہٕ سونٛچ ژٕ باقٕے۔ آے شِنہٕ چھِ پھٔٹ سمیمٕژ آنٛگنس منٛز، زٕ کونے چھس سمان، جوٗن جُلاے یی نے وۄنۍ، گلہِ تمے دۄہ پتہٕ وارٕ کارٕ پانے۔ اہن، ژےٚ کیٛاہ ہاو، ژےٚ گوٚژھُے یِہوٚے تموک آسُن۔ ژےٚ کیٛاہ سونٛچُن نیٚبٕرۍ کِنۍ کُس حسبِ حال چھُ؟ ہتو بیٚیہِ چھُکھ دپان سٔمتن سٔمتن۔ یہِ چھے نا پَیی میٲنۍ زنان چھِ زٕے پھٕٹ، یہِ گژھِ شِنسٕے منٛز غٲب، گلہِ اپٲری شِنٕکۍ پٲٹھۍ۔ تو بہٕ ہاو کڑتھ کن تھپہِ، کن تھپہِ، یوٚتن بیلن بیل جلدی فٹافٹ، یتھ سمہِ نا نوٚو شیٖن، یتھ نا پوشوٕے پتہٕ پانٛژھ بٲژ کُنہِ کِنۍ۔ ہتے رونق جانا، رونق جانا، وۄنۍ مۄکلے نے منافقتٕچ کتھٕ کٔرتھٕے ہشہِ ہٕنٛز یِمن ہمسایہِ گرن۔ وۄلے اگر کینٛہہ بقایات روٗزی، سُہ ہن کرِ صُبحن، یتھے لوگنی شیٖن نیٚبٕرۍ۔ تہٕ یتہِ تہٕ یتھ انڈکشنس مےٚ نظر آیا، جلدی یہِ تۄہہِ پاورے گژھِ، شیٖنے لوگُن۔ آے رونق جانا۔ تہٕ بہٕ چھِ ہونے کتھے کُن ژےٚ یپٲرۍ چھِ کھٲلِتھ یِم ہمساے دۄسن تہٕ منٛدچھان تہِ نَے چھکھ، وُنے چھس آسان بہٕ نیرنے، ژٕ چھکھ پتے آسان۔ رونق جانے، رونق جانے، اے ژےٚ تگی نہٕ پانہٕ، زن اے بٕے یوت چھس کھٮ۪وان، بٕے یوت چھسے کھٮ۪وان، اے پاورس کُن چھکھ تٔتی لگان۔ پاورس کُن اتہِ دِس پانہٕ نظر نیرِ، بے کُن چھس گرِکٮ۪ن، تمیُک مطلب کیٛاہ ہے گوٚو؟ تمیُک مطلب کیٛاہ گوٚو؟ ہتے کیٛاہ گوٚس، کیٛاہ گوٚس؟ بہٕ چھَس دَپان، خلقن چھَنہ نۄشہِ پَتہ میٛٲنی ہِش نۄش۔ گۄڈٕنٮ۪تھ ٲسۍ ہم دَپان، "میمی جانی تہٕ میمی جانو۔" آز چھِ ہم وَنان، "بٕجہِ تہٕ بٕجہِ۔" تہٕ یَتھے گٹہٕ کار ووٚتھ تہٕ یَتھ کُس گٹہٕ کار تُلُتھ ژےٚ؟ تہٕ مےٚ دِتَے تَتھ نظرٕے یوت دِتھ، پَتَے چھُ سہل، پَتہٕ چھُ سہل۔ پاورس لگے میٲنۍ دُشمن، بیٚلہِ کھٔتۍ ژٕ، بیٚلہِ ژےٚ چٲنۍ سۄ بٕڑٕ خطرنۍ موج۔ مےٚ کتہِ گوٚو، مےٚ کتہِ گوٚو؟ اہن تُہۍ ہے کالہٕ صُبحن پگاہ تام ترٛےٚ بٲژ گٔژھِو وارٕ کار۔ أسۍ ہے بٕڑٕ بٲژ زٕ، أسۍ کھٮ۪وان مینٛڈِ زٕ۔ تِم آیے أتھۍ، تُہۍ ہے بانن ہٕنٛدۍ بانہٕ چھِو کھٮ۪وان۔ تہٕ بانن ہٕنٛدۍ بانہٕ آسہِ نہٕ کھٮ۪وان چٲنۍ مالِنۍ۔ بیٚیہِ چھےٚ کھٮ۪وان ژٕ وٕنکٮ۪ن تہِ، تہٕ بہٕ کیٛاہ بہٕ زانَے؟ ژٕ دِ نظر، بہٕ چھَس أڑکہِ کھانکھُر ییٚتہِ، مینٛڈِ ژور چھَس کھٮ۪وان، یِمے آیے أتھۍ۔ کالہٕ صُبحن چھکھ آسان بناوان بِریانی تہٕ حلوٕ، بٔڑِتھ تہِ چھِنہٕ لگان بِہِتھ، بیٚیہِ چھکھ کتھٕ کران۔ آ، بہٕ کیٛاہ کرس؟ بہٕ کیٛاہ، ییٚلہِ نہٕ ژےٚ توٚگُے، مےٚ کتہِ تگہِ؟ ژےٚ سنہٕ سُکیانٕچ زنان چھَس، ییٚلہِ نہٕ ژےٚ تگی، مےٚ کتہِ گوٚو؟ مےٚ نَے تگہِ نیرِ۔ ہتے مےٚ نَے فِکرِ تران، سۄ کۄس بلاے أنِتھ ژےٚ تمہِ دۄہ آن لاین۔ سۄ ژےٚ أنِتھ، مےٚ چھےٚ لگیا پَے، مےٚ چھے پَے۔ تُہۍ پانے دِس کینٛہہ کٔرِتھ، بہٕ چھسس پٮ۪ٹھ کینٛہہ تھاوان، تتھے نارٕ لمبکھ وۄتھان بٔنۍ کِنۍ۔ وۄنۍ اگر غرض چھُے میانہِ مرنُکُے تہٕ تیٚلہِ چھُے ٹھیٖک۔ ہے وَلہٕ وَلہٕ، اگر کینٛہہ وَنَے روٗدُے یِمن ہمساین میون، وَلَے صُبحن وۄنۍ کہِ بیٚیہِ ہن، وۄنۍ یی نہٕ وقت، یَتھے لوگنٕے بیٚیہِ شیٖن۔ شیٖنہٕ گٹہٕ کارے پیٚیہِ، یَتھے گژھی وَتھ بنٛد، وَلَے وۄنۍ۔ تہٕ نیرِ مِمی، نیرِ اَتٮ۪ن وۄنۍ، نیرِ وۄنۍ، مٔے وَنان مےٚ بیٚیہِ بوٚڑ، نیرِ وۄنۍ اَتٮ۪ن، دوٚپمَے نا مِنٹ 10 20 دِتَم بیٚیہِ، نیرِ۔ پَتہٕ ہا یِمَے اوٗرۍ، نیرِ وۄنۍ کیٛاہ گژھی، نیرِ کَرِ سہِ وۄنۍ تام کینٛہہ۔ نَتہٕ اگر نیٚبرٕ کَنی ہُتھ دانَس ہٮ۪ونایَکھ، ژےٚ کَتہِ گوٚوُے، نیرِ۔ ژےٚ ٲسۍ خدمت گُزارِنۍ تھٲوٕکھ ہر ہمیشہِ تہٕ وۄنۍ کیٛاہ پَتھ کُن تہِ روز تہٕ وۄنۍ کَتھ گژھی؟